Bismillah, wassalatu wassalamu ala rasulillah, amma ba'd. Irshadi rasuli paak sallallahu alayhi wasallam. Ar-raghima anfu rajul. Zukirtu indahu falam yusalli alayya. Raghima, raghima anfu, ay khaba wa khasira. Hazrat Abu Huraira raziyallahu anhu si rivayat farmawa, irshad farmo rasuli paako sallallahu daiman abada, ki su shakhs چو ناکام تو بی خسارس منز یسند موجودگی منز میون نائم پاک آو یعنی رسول پاکن ہون نائم پاک آو صلی اللہ علیہ وسلم تو تیم پت پرن مپر درود کی اس لیے یلتی ذکر رسول پاک صلی اللہ علیہ وسلم دائمان ابدا یوان آئیسی تیرے گیسی انسانی پرن دورانی خطبہ جمعہ شو اندری پارو جی ہے کونو پرید کے تو کافی چو حقوق مصطفیٰ صلی اللہ علیہ وسلم تی اور ایمیوں گیس انسان خیال تھا ان کہ تیمن پر سوزو صلاة تی سلام تی یہ لیتی آنزور صلی اللہ علیہ وسلم انہوں ذکر پاکی بیشو روایت اسم زومت من صلی علیہ واحدتا صلی اللہ علیہ اشرا یس اخ درود سوز نبی پاکن پر صلی اللہ علیہ وسلم دائمان ابدا رب العالمین ستمیس دہ رحمت نازل کرن اس درود پر انویلس بیتش مزید بشارات ایم پتہ فرمومت اس بین مسند بزدار سندر تی تبرانی شریف اس میں تی یہ مضمون و یسم بنکس ارنسوس کرا تو حضرت ابو حریرہ رضی اللہ عنہ روایت فرماتے ہیں کہ ارشاد فرمایا نبی پاک صلی اللہ علیہ وسلم دائم ابدا نے کہ وہ شخص ناکام ہوا خسارے میں پڑا جس کے حضور یا جس کی موجودگی میں میرا ذکر ہوا تو پھر اس نے مجھ پر درود نہیں بھیجا خواب خسیرہ وہ ناکام ہے اور خسارے میں ہے اللہ پاک سب اہل ایمان کو خسارے سے بچائے ناکامی سے بچائے بے فرموک والرغیم انف رجل دخل علیہ رمضان سمن سلخ قبل ان یغفر لہ ایمیوک مطلب گو کہ سو شخص تی ناکام تا خسارس منز یسن دی زندگی منز موجودگی منز صحت اس منز رمضان مبارک تشریف فرما سبود تا رمضان مبارک گو رخصت تی تم مگر ایم دیون پانس رب سن مغفرت کی یعنی یرود نفسس شیطانس بیم شیطینی شخصیات چی جنو منز دی انسانو منز تیز تابعہ داری کرک نفسس تابعہ داری کرک نفس امار ہچ شیطان سس تابعہ داری کرک رب العالمین سس کرک نافرمینی اس کہیں باز آئی نکی توب کو رکھنے کی پشتوک نکی تو یم گئی رمضان المبارک اس اندر مغفرت نش محروم تو یہ چھو ناکام تو یہ شخص سو کست ایستن بوٹ ایستن لکوٹ ایستن امیر ایستن غریب ایستن حاکم ایستن محکوم ایستن یہ لوگ چھو ساری گھاٹ اسمز خسار اسمز بے ناکام
ایسے ہی وہ شخص جس پر رمضان المبارک جلوہ فروز ہو گیا اور رمضان المبارک تشریف بھی لے گیا لیکن اس نے اپنے آپ کو مغفور نہیں بنایا, اس نے اللہ سبحانہ تعالی کی مغفرت حاصل نہیں کی. کیوں نہیں کی؟ نفس کی پیروی کی, شیطان کی پیروی کی اور شیطان جیسے لوگوں کی پیروی کی. ترہیم شخص وَرَغِيمَ عَنْفُ رَجُلْ اَدْرَكَ عِنْدَهُ اَبَوَاهُ الْكِبَرَ فَلَمْ يُدْخِلَاهُ الْجَنَّةَ رواہ الترمذی. وہ شخص بھی خاسر ہے, خائب ہے, ناکام ہے, خسارے میں ہے, جس نے اپنے والدین کو بڑھاپے میں پایا. یہ والدین دونوں بوڑھے ہو چکے ہیں یا دونوں میں سے کوئی ایک عمر رسیدہ ہو چکا ہے. تو یہاں عجیب بات فرمائی رسول پاک صلی اللہ علیہ وسلم, یا نہیں فرمایا گیا کہ وہ شخص جنت میں نہیں گیا, یہ نہیں پتا. یہاں عجیب ماشاءاللہ پہرایا ہے ارشاد رسول پاک صلی اللہ علیہ وسلم کا, فلم یدخلاہ, ان دونوں نے اس کو داخل نہیں کیا الجنت جنت, یعنی والدین نے ان کو جنت میں داخل نہیں کیا, یعنی راضی ہو کر معاف کر کے دعائیں دے دے کر. اصلی چھ کمال یہ ہوئی کہ ویسے تو والدین جوان تسن یہ احترام تہن جائز امور مز اطاعت کرے, مگر والدین یا استاد یا حاکم یا آفیسر اگر رب العالمین سن یا نبی پاک صلی اللہ علیہ وسلم ہن نافرمانی ہن آرڈر کرن ترکڑ پٹ تیز پٹ رفی, تات چھ نافرمانی کرے پچھ چھ واریہ فیل گس. وہی غالباً جمعہ ایس پڑھن خبر گئی تھی آپ نہیں پڑھتے تو روک تھی شروع گمس وار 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 شو سون دین یون سانیو دلو مز کڑنے سانیو گھر مز کڑنے تعلیمی اداروں مز کڑنے آواز میں پت ترتیب کیا آسی. تو یہ تے آسی شیطان سند ایجنسیز اہل ایمانن پتہ لگی کیازی حقیقتن شرمائی وی اہل ایمان شرمائی کو سیمن نش ایمان عمل صالح, باقی چھ دنیا مز آسی کانہہ الٹرا رچ مین ساروی کھوت عظیم امیر غریب, مگر قبرِ مز چھس یہوے کفن ہیتھ وسن تلیشی چھ گژھن. مگر الایمان الکامل العمل الصالح یم چھ سوی ہمیشہ سوی کیا رفیق چھ. اس لیے اصل سرمائے ویل چھ اہل ایمان, اور دنیا یہندی سی پریشانی کیا یمن چھ پرد مردن تہ پرد چٹھی ہن چھ اجازت یم نچن ننگے پان تہ تو خواتین تہ تھہ ننگے تو تی کورک توتھی وات نئی یہ شہری سری نگرک میں ات گو کم وقت میں بوجھ مس سورش روزن پن فرزند کس اس کینیڈا یور گو ٹھیک تیس بوجھو تب واقس نیران تو یہ کیا ون شوگر پیشنٹ پت وچ مسلمان زنان تٹھم سین یل اور معمولی پردہ
تہٕ یہِ روٗد پَتہٕ أنٛدرٕ کَنی. پَتہٕ ٲسٕن چِٹھۍ لیٖچھمٕژ کہِ مےٚ نَسا ہیوٚک واک کٔرِتھ کِہیٖنۍ، تفریٖح کٔرِتھ کِہیٖنۍ، تہٕ بہٕ ہسا گوس وۄنۍ مٔزیٖد بیمار. تہٕ سُے شیطٲنی تہذیٖب چھِ آز أسۍ سٲری پَنٕنٮ۪ن گَرَن منٛز اَنان، پَنٕنٮ۪ن کورٮ۪ن منٛز اَنان، پَنٕنٮ۪ن بٔستِیَن منٛز اَنان. کِتھ کٔنۍ چھِ أسۍ دُشمَنہِ رسوٗل بَنان ژھۄپہٕ کٔرِتھ؟ آز چھِ شُرۍ تہِ ناراض گژھان، آز چھِ کورِ تہِ ناراض گژھان، آز چھِ زَنان تہِ ناراض گژھان، احتِجاج کَران. یعنی سُے شیطٲنی قٕصہٕ پَسنٛد. سُہ چھُ ساسَن منٛز چھِ اَکھ خاتوٗنا بعض دَفعہ جوان بیٹی آسان یا عُمر سٕنٛدۍ ساسَن منٛز اَکھ آسان یِم صحیح ماشاء اللہ اہلِ تقوا چھِ، شرم حیاہُک مُجسمَے چھِ تِم. تہٕ یِہوٚے چھِ مومِناتَن ہٕنٛز کیٛاہ چھِ وَنان صِفت، غافِلات، شیطٲنی کامہِ نِش بے خبر. تہٕ سُہ پیوٚو بیمار اور یِہوٚے تہذیٖب چھِ حٲصِل. آز چھِ گامَن منٛز تہِ، آز اوس مےٚ نِش اَکھ نَفر آمُت تہٕ دوٚپُن بیٹی چھَم نٔرسِنٛگ ٹرٛینِنٛگ اور سُہ نزدیٖک کَتٮ۪ن تانۍ اِدارٕ چھُ ہاں. تہٕ مےٚ دوٚپُس جہنمُک دروازٕ کھوٗلتھَس ہَن گامَن منٛز یہِ اوس، یہِ ترٛٹھ ٲس بازرَن منٛز، گامَن منٛز ٲس نہٕ کیٚنٛہہ. مگر یِتھُے کٲنٛسہِ وٕشنیر پونٛسَن سۭتۍ گوٚو بَس کورِ چھُ سُے اَمی اَندازٕچ وۄنۍ تربیت دِوان. یہِ درٛایہِ وۄنۍ تقریٖباً دیٖن نِش، وۄنۍ ہیٚکہِ نہٕ یہِ پَردٕ کٔرِتھ کِہیٖنۍ. یہِ چھُ مجبوٗر یِوان آز کَرنہٕ بے پَردٕگی. سِکَن چھَنہٕ تِم مُشکِلات یِم مُسلمانَس ریشَس مُشکِلات، ٹوبہِ چھِس مُشکِلات، یوٗنِفارمَس چھِس مُشکِلات. اِسلیے چھُ کمال آز دیٖنَس پٮ۪ٹھ روزُن، مَرُن چھُ سَہل، شہیٖد گژھُن تہِ چھُ سَہل. اَوا سَمجھ، آز چھُ کمال اِتباعِ سُنت کٔرۍ کٔرۍ لا یخاف ولا یخافون اللهم تلایم. ملامت کَرن وٲلۍ کیازِ چھِنہٕ ملامت کَران، ٹھۄکھ ژھٕنۍتَن کیٛاہ ژھٕنۍتَن، مگر کمال چھُ أسۍ گژھو پٔزۍ پٲٹھۍ محبے عاشقِ رسول پاک صلی اللہ علیہ وسلم ثٲبِت گژھُن. کمزوٗری گژھِ نہٕ یِنۍ کِہیٖنۍ، کیٛازِ یِمَن کُفارَن چھُ پَتہٕ جہنمٕے جہنم اگر نہٕ یِم ٲخری پیمبرَس پٮ۪ٹھ ایمان أنۍ. مگر اَسہِ چھُ اَبدَن اَبدا تَتہِ بادشاہ بَرُن، مَرنہٕ پٮ۪ٹھَے چھِ أمۍ سٕنٛز بادشاہ شروٗع گژھان. فرشتہٕ چھِ أمِس غیر معموٗلی اِکرام کَران، دُنیاہَس منٛز آسہِ نہٕ سُہ اِکرام گژھان کٲنٛسہِ لیٖڈرَس، کٲنٛسہِ بادشاہَس یُس با ایٖمانَس مُطٲبِق چھِ اِستقبال کَران. مگر بے خبر چھِ، اَسہِ چھُ ایٖمان کَمزور. تہٕ یہِ کوٚرُم عرض، یہِ چھُ واللہ غیر معموٗلی عظمت وول دیٖن اور یہِ چھِ نعمت، یہِ چھُ زَبردست اِنعام اَسہِ نالایقَن پٮ۪ٹھ. بَس الیوما اکملتُ لکم دیٖنکم، أزکہِ دۄہ کوٚر مےٚ تُہُنٛد دیٖن کامل مُکمل. الیوما اکملتُ لکم دیٖنکم واتممتُ علیکم نعمتی سبحان اللہ. اتمام تہٕ گوٚو مےٚ کوٚر اِتمام، پوٗرٕ دِتُم تۄہہِ پٮ۪ٹھ پَنٕنۍ نعمت. اتمام تو علیکُم نعمتی، نعمتی اسلام، اسلام گوٚو رب العالمین سٕنٛز فرما بردٲری، نبی پاک صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری. اتمام تو علیکُم نعمتی، مےٚ کٔر پوٗرٕ بوٗزِو پٔرفیکٹ تۄہہِ پٮ۪ٹھ یہِ پَنٕنۍ بخشِش عطا، میون یہِ دیٖن الاسلام ان الدین عند اللہ الاسلام، یہِ رۄب سُنٛد دیٖن. آو سمجھ، یہِ چھُنہٕ انبیاءن نبی پاک سُنٛد دیٖن امہِ لِحاظ کیٚنٛہہ کہِ یہِ بَنو نبی پاک، نہ، نبی پاکن تہِ ٲس نہٕ امِچ پتہ کیٚنٛہہ. سورُے ذوالجلالن تِمن یِم معارِف، یہِ اسلام ہیٚچھنٲومٕژ، وضوٗ ہیٚچھنٲومٕژ، نٮ۪ماز ہیٚچھنٲومٕژ، عبادات ہیٚچھنٲومٕژ. وَرَضِیتُ لَکُمُ الْإِسْلَامَ دِیٖنًا، تُہٕنٛدِ باپَتھ کوٚر مےٚ پَسنٛد اِسلام
تُہُن دِن بس مگر رب دین اسہِ ناکارن بیکارن قدر اسلام عظمت اسلام عظمت رب العالمین عظمت مصطفیٰ عظمت سنت عظمت عبادات عظمت رمضان عظمت نماز عظمت حج عظمت زکات یہ چھ غیر معمولی انعام اس اور یہ کمال قدر اس حضرت محمد یار کمال قدر اس حضرت صحابہ تو یہ مرد بے قدر اللہ تعالیٰ کرن اس پنہ فضل ستن یہ تمام کمزوری دور تو اخ یہ پوائنٹ اس ات مز کہ سٹھا بدنصیب یمس ماہ رمضان ٹائم یہ رت پیش آو جلوہ گر سپدوس مگر ام بدبختن کرن امچ قدر کی ات مز تم ان پڑھ تیوان یمن نش مروج تعلیم نش تم دینی تعلیم تم کھرو کھوت بدتر تم پانے معمولی کام کر ہے مے کام ہے مے باغ سنبھال ہے مے ہو کر روزن کن یمے گئی دشمن رسول اکرم صلی اللہ علیہ وسلم رمضانس من نظام تبدیل کر نظامس تھت سن گت گو نظام مولا گت گو رب العالمین سے عبادت گت گئی جنت فکر تم چاروائن یل یہ یقینی کہ مرن پت جنتس متعلق ربن رحبری کرم یل یم کت سوسائٹی مز کرنا آئی گرن مز کرنا آئی مسجدن مز کرنا آئی اللہ پاک کرن یہ سون خسار دور تو اڑ تم یم ڈاکٹر بنے انجینئرز بنے کوالیفائڈ بنے اور پانس نش وی آر انٹلیکچولز دانائے روزگار مگر ہیں شیطان مسلمان لکن ہند حالات نماز نکنی روز نکنی زکات نکنی یقین نکنی اور کھرن ہند پٹھ زندگی گزاران نت بار بار سورہ فاتح پہ انتہاس تان بار بار رب العالمین ام آسمان ذکر کران یم زمین ذکر کران ہوہ ذکر کران اوبر ذکر کران آفتاب محتاب ذکر کران انسانن ہن ذکر کران رزق ذکر کران بارش ذکر کران اِس رب العالمین ہند نعمتن من زندگی گزارا بدترین نابینا سی امس نم رب سن نعمت ان یاد یہ امبیان نعمت یاد یہ اولیاء کرام صاحب صبن یاد اور آج رب العالمین سن خاص نیک بندن یہ چیز یاد یہ کنیکٹڈ پنس ربس سن وین یہ نقط اچھا وین سوال وین کتان دہ اختتام رمضانس وین بہتر شبن مز خرات کرن کی صدقہ کرن یہ ہمیں ورائے زکات ورائے اتھے کن صدقۃ الفطر ورائے پز کی نت کی خرچ انسانس کرن کیازی زبردست پاورفل مقام دیتمت پز پٹھن بائی ایمان یلی تھوڑا یا بڑا بڑی قسمک صدقہ کرے تو یہ مے وچ معتبر اکس جائی تحریر ات مز ام المومنین حضرت صدیقہ رضی اللہ عنہا تم نش کمزاد مقدار جان دچھن ہن موجود مگر تمو تل اخ دان دت خرا دچھک دان سمجھ اتن اس کس تان تم اچھا اکی دان تمو وون سورہ زلزالس مز اس آمد امل پمیامل مسقالہ ذرہ خیرہ تو اس ایٹمس یا ذرس برابر خیر کر تمیک تیو ثواب یہ تم کھت بوڑھ یہ تم کھت یعنی یہ رب سن کرم سان خطر آئی حضرت ام المومنین ذریعہ اخ آسائش صدقہ کرن سہل بوڑھنے صحیح تو لکٹی چیز نقد ستن جنس ستن مگر کی نت کی تھی کن رات چھ عموماً صدقہ خیرات کرن کی سمجھ جان تو تھو الگ پہ تھو
لفافس مز تھاو کنجی تھاو لکھو صدقہ پت موقع بھی ہے لیتا اتن خرچاو کیا آج شبیل رسل مزی زیادہ فہم فضیلہ خود کئی حقو دوہلی تی کری تا امسی تن شو بجو تا ایشنی شو یہ یوت سامان زبردست میانی خطر تہنی خطر کہ پر ڈے گس تینت کے انسان صدقہ خرات کرنے کیا جی یہ شو بجو تا رب العالمین اس نشا سو بونٹ کئی دچن تی ایشن آمال شو بخاری شرین خور تی ایشن آمال بونٹ کئی جہنم اتن شو رسول پاک فرمان صلی اللہ علیہ وسلم فتق النار ولو بشق تمرہ بچو تا اس ناری جہنم یہ کیا جائش نے خزرو کا ٹکڑا یہ گو ٹکڑو مراد ان موجوب یوتے کیوں نہ دیتے یہ چھوتے بے فکر یس توفیق آئے سے ہم خود بڑھے دی مگر پر دے وہیں اگر نے یہ تیمیل فرمو فبی کلمتین طیبہ تلگو پاکی سے کلام الکلمت طیبہ صدقتون رت کلام دیشو کیا یہ کہ مثلا توشت بہ وی کے سریت کلام چھ بوزن آواز امی انداز رت نصیحت یہ گری کرتن یہ کشت کرتن یہ شتر خط بہ قائم مقام بنن صدقس مگر کمال چھ یہ تہ کرن تو ہتہ کر جہنم نش بچاو با جہنم چھ دراصل غضب الہیک مینیفیسٹیشن مظہر ظہر سبدنی جائے یمس رب آسہ رج سہ پہ گھستن جہنمس مز تہ جہنمے بیس باسہ لرز یہ گوس جلدی نیر یہ کر مے کیا ایکسٹنگوش بجائے مے مگر امس گھس نی کہین یہ فائر پروف بنا یہ اخ روایت جس پلس سراتک اخ روایت تخ تفسیر یہ تھی آگو پیٹ تر بیا گو جہنم سے گزرنا پڑے گا آواز اہل ایمان سن پرواہ یت کہیں حضرت موسیٰ سن تابے دار سمندر مز ٹھیک پٹھ تمو کراس کور ہم گئی گرک تمو لاجو نقل تہند کر تتھے کہیں اہل ایمان گھن بسولت کراس جہنمس مز ان کو کچھ نہیں ہوگا یہ باضابطہ اس سورہ مریم مز نا پولیس راتس مز و ام منکم اللہ واردھا آیت پاک تمیک اخ تفسیر اہل ایمان البتہ یمس تھوڑا سا پیٹرول ست مشتر ست زیون ست گنہن ہوں ات لگ نار امی بہتر یہ ونس توب کر پتمس تلفی کر ست زیون پیٹرول ہوں گھن کی یہ گھر سورہ یہ رو یہ گھر فائر پروف بن وی نبی پاکس میں فرمو کہ سا سو اولاد تھی خاصر خائب ناکام خسارس مز یس زندگی مز والدین تم سند بڑے بجرس مز وچن تم اور پت کر تہز خدمت کی تہز خدمت اتن گوس آسن یم انداز سن گس سا گو خائب تہ خاصر ناکام مگر اتن ٹھ نبی صلی اللہ علیہ وسلم فرماوان تو والدینو کور سہ جنتس مز داخل کی مطلب اگر بچن کوتاہی تہ گس کمال وی اک انداز سفارش رسول کریم نہ بد دعام کرو کی ہاں ہمن وی ون مالس تو ماجہ چلو ایزا کرو برداشت مگر تھی کرو دعی خیر یم کرو تباہ برباد تہند دعا کیا سا گس قبول اور یہ مشکلات تو یہ تھی واقعات گمت کہ دنیا مز مول موج بد دعا دوں نا اور تمیک نشان بنو اولاد پت پیس پانے پتر یہ دنیا مز دنیا مزے یہ واقعات گھن اس لیے مالس ماج توتہ وی دعی خیر کرز بچن پن اولاد ناری جہنمس مز بیش مرن کس دمس تان مالس ماج پز اولادن خاطر دعا کر ہدایت دعا کر جنت دعا کر رب ساری فیملی تہند فضل ست گھن نزدیک نزدیک جنتس من اللہ تعالیٰ رچن اڑ جہنمس من
ڈیشن جنتس من رب تیس پسند کران تم باپت اس کیا چھ کرن رب تمیک دس توفیق تمیک دس البتہ والدین باپت دہس من سہ نماز نبر پابندی کہن ہکو پن زبان من دعا منگ دعا وضو ضرورت کی ات تلن ضرورت کی قبلس کن پھیرن ضرورت کی زرپارچ اندری ضرورت اندری کرو بعض دفعہ زی ونچ ضرورت کی تیش بڑ ماشاء اللہ شاندار ارشاد یہ اس رمضان مبارکس سی تعلق تھا تو مے کور یہ الحمد للہ بیان یت رچ رو تھوڑا سا یہ پر ایسے ہی وہ شخص بھی ناکام خسارے میں جس نے اپنے والدین کو بڑھاتے میں پایا اور پھر ان دونوں نے یعنی والدین نے اس شخص کو اس اولاد کو جنت میں داخل نہیں کیا یعنی معاف کرنے سے اولاد جنہوں نے نافرمانی کی ہو پھر بھی والدین کو چاہیے کہ اپنی اولاد کے لیے دعائے خیر کریں رب العالمین کریں توہی تمیتی اہل جنتن من شامل اور رمضان المبارکس من کریں اس تمن خوش نصیبن من شامل یمن ذوالجلالن مغفرت کور اللہ پاک کریں سارنی اہل ایمانن یہ نعمت تہ عطا باقی نیم سے عطا ربنا آتینا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقینا عذاب النار والسلام علیکم ورحمۃ اللہ وبرکاتہ